جریر بن عبداللہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ کیٛاہ اوسُس ناو؟ جریر بن عبداللہ رضی اللہ تعالیٰ۔ ییٚمِس فاروق اعظم اوس ونان رضی اللہ تعالیٰ، یوسف هذه الامہ، کہِ یِم رۄخسار ٲسۍ تِتھۍ وۄزٕلۍ۔ یِم رۄخسار کمہِ سۭتۍ؟ باتھ روٗمس منٛز ڈۄڈ ڈۄڈ گھنٹہٕ جوان، تمے سۭتۍ گژھِ نا وۄزٕلۍ؟ تھریڈنگ کٔرِو، تھریڈنگ، تھریڈنگ کٔرِوا؟ تمے سۭتۍ چھا وۄزٕلۍ گژھان؟ حرام، حرام، حرام۔ از اوٚتتھ تامُتھ اوس کورٮ۪ن متعلق میلان بیوٹی پارلر، از چھِ لڑکہٕ تہِ گژھان بیوٹی پارلر۔ از چھِ لڑکہٕ تہِ کران پننِس پانس تبٲہی تہٕ بربٲدی۔ نہ اوس کورٮ۪ن اجازت، نہ اوس کمن اجازت؟ لڑکن اجازت۔ کل تک ہمارا ماحول ایسا رنگ دکھاتا تھا، خوش ہو جاتا تھا۔ راتھ تام اگر ژٕ پنٕنۍ موج، بہٕ پنٕنۍ موج ترٛاوان لال چوک، اسہِ چھُ اخبارس دیُن، مےٚ ترٛایے لال چوک موج، سۄ آیہِ چھم نہٕ اتہِ یِوان، سۄ ٲس نہٕ گرِ نیران۔ تٔمِس اوس پنُن سرتاج انان، فراق یزار۔ میٲنۍ موج ٲس نہٕ انکار کران، بہٕ گژھٕ پانے۔ میانہِ ماجہِ چھا زانٛہہ اوٚنمُت پانے سوٗٹ؟ اوٚنمُت چھُنا؟ چانہِ ماجہِ چھا اوٚنمُت؟ أمِس یُس بوٗٹھ تہٕ سوٗٹ اوس پنُن سرتاج تہٕ خاندار انان، یہِ ٲس سۄ قبوٗل؟ راتھ تامَتھ اوس یکجا انان خاندار وندٕ پۄشاک سٲرسٕے عیالس۔ عیال منٛز اوس نہٕ کٲنٛسے اختیار سُہ کرِ ہا ناپسند۔ کتھٕے ٲس نہٕ، پتہٕ گژھِ ہا کوٗر سٕژس نِش میجرمنٹ تُلنہٕ خٲطرٕ۔ انا للہ و انا الیہ۔ اکھ گٔیاو کٲشُر سٕژ۔ آز چھِ وۄنۍ نیٚبرِم سٕژ۔ یِم کیٛاہ چھِ کران، یِم کِتھ پٲٹھۍ چھِ مینان، اللہ تعالیٰ چھُ بہتر۔ خبر بے ادبی ما چھِ گژھان، مےٚ کٔرۍزیو معاف، مگر ونُن چھُ پٮ۪وان۔ ڈاکٹر ییٚلہِ آسہِ، تٔمِس چھِ پتہ 1000 mg کر چھُ دیُن۔ ڈاکٹرس چھِ پتہ۔ وۄنۍ روٗد نہٕ یہِ صرف پلو سُونس تامتھٕے یوت محدوٗد، وۄنۍ چھِ کٲشِر کوٗر گژھان أمسٕے بِہٲرِس پنجٲبِس نِش، أمسٕے بیٚیہِ کٲنٛسہِ نِش مٲنٛز لاگنہٕ خٲطرٕ۔ سُہ چھُ فراق تُلان تھوٚد، سُہ چھُ پھیٚکٮ۪ن لاگان مٲنٛز، کمرس لاگان مٲنٛز۔ انا للہ و انا الیہ راجعون۔ گوٚبرو، عزیزو، شفیقو، یارو، دوستو، بدلٲیِو پنُن ماحول۔ تھوڑا کٔرِو چیک پنٕنۍ سوسایٹی، تھوڑا کٔرِو پنُن اوٚنٛد پوٚک چیک، کنٹرول کٔرِو۔ بلا لحاظ مسلک و جماعت۔ ٹھٲنٛکہٕ دِژوٕ واریاہ پانہٕ ؤنۍ۔ آو نا اکھ چاروٲے بیٚیِس چاروٲیِس ٹھٲنٛک دِنہٕ خٲطرٕ۔ چاروٲے سُنٛد زخم چھُ بٔرِتھ یِوان، تتھ چھُ مرہم گژھان۔ مگر یُس انسان چھُ ٹھٲنٛک دِوان پانہٕ ؤنۍ، اتھ چھُنہٕ مرہم گژھان۔ ٹھٲنٛکے یوت دِژوٕ پانہٕ ؤنۍ۔ لڑٲے یوت کٔروٕ پانہٕ ؤنۍ، حُکمِ کُفرٕے یوت دیُتوٕ پانہٕ ؤنۍ۔ حُکمِ کُفرٕے یوت دیُتوٕ پانہٕ ؤنۍ۔ أمِس ٲسۍ وۄزٕلۍ رۄخسار۔ یِم کَمِکۍ ٲسۍ وۄزٕلۍ رۄخسار؟ عبادتٕکۍ۔ علماء چھِ لیکھان ییٚمہِ آیت کِس تفسیٖرس منٛز، یُس یژھان مےٚ گٔژھ خوٗبصوٗرتی روزٕنۍ بدستوٗر، تیٚلہِ کٔرِن تہجدُک اہتمام۔ ییٚمِس جوانس شوق چھُ بہٕ گوٚژھُس خوٗبصوٗرت روزُن، ژےٚ چھَنہٕ تھریڈنگ کرنٕچ ضروٗرت، نہ چھِ باتھ روٗمس منٛز ڈۄڈ ڈۄڈ گھنٹہٕ گُزارنٕچ۔ تیٚلہِ کیٛاہ چھُ پرُن؟ والذین معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا سیماہم فی وجوہہم من اثر السجود۔ یُس یژھان چھُ بہٕ گوٚژھُس خوٗبصوٗرت روزُن، سُہ کٔرِن کم از کم کمیُک اہتمام؟ تہجدُک اہتمام۔ کمیُک اہتمام؟ تہجدُک اہتمام۔